بسم اللہ الرحمن الرحیم۔ کور تام چھِو اَتھ وٲتۍمٕتۍ تُہۍ کِتابہِ؟ پیج نمبر ؤنِو مےٚ۔ ترٛیٚیِم درس چھا؟ ترٛیٚیِم حظ؟ چلو، أسۍ کرو شروع۔ تہٕ حالس چھِ کینٛہہ کلاس فردوس صٲبٕنۍ تۄہہِ مےٚ نِش، انشاء اللہ تعالیٰ۔ تہٕ تھوڑا بہت تسلسل خٲطرٕ تہٕ بیٚیہِ یوٚتَتھ تام تۄہہِ پوٚرمُت چھُ، سُہ پانَس تام واتناونہٕ خٲطرٕ، کنٹِنیوٗ کرنہٕ خٲطرٕ، کینٛہہ چیٖز وَنو أسۍ، یِم تۄہہِ پٔرمٕتۍ تہِ آسَن۔ یہِ کیٛاہ حظ چھُ لیکھِتھ؟ ہاں؟ بَے تُن۔ تہٕ بیت کیٛاہ حظ گوٚو؟ گَرٕ۔ تۄہہِ کیٛازِ پوٚروٕ اَتھ بیتُن؟ تَن کیٛازِ پوٚروٕ نہٕ یا تِن کیٛازِ پوٚروٕ نہٕ؟ مرفوع۔ پوٚرا؟ یہِ چھا پوٚرمُت؟ پوٚروٕ نا تۄہہِ؟ اَتھ ہے چھُ گۄڈٕنِکِس پیجَس پٮ۪ٹھ چھُنا یِہوٚے چیٖز؟ تو أسۍ کَرو یِتھ کٔنۍ شروٗعات کہِ یاد چھُ تھاوُن، یُس تہِ عربیَس منٛز تۄہہِ ناو آسہِ، تۄہہِ آسہِ سٹاٹسٕے پوٚرمُت کیٛاہ؟ ہذا۔ پوٚروٕ نا؟ ہذا معنی یہ۔ ییٚمہِ وِزِ تہِ تُہۍ کُنہِ چیٖزَس کُن اِشارٕ کٔرِو، مِثال، تۄہہِ چھُ بٕتھِ کَنۍ کیٛاہ؟ قلم۔ تُہۍ ؤنِو، ہذا قلمٌ۔ اردوَس منٛز کیٛاہ چھِ یَتھ أسۍ وَنان؟ قلم۔ قلمٌ۔ ہر کُنہِ زُبانہِ چھُ ڈِفرنٹ تلفظ کینٛہہ آسان وٲڈزن۔ ہر اکھ زُبان چھِ تلفظ کینٛہہ چھُ آسان تتھ، یُس تتھ زُبانہِ سۭتۍ خاص چھُ آسان۔ تلفظ مطلب کہِ تِتھ کینٛہہ ساوُنٛڈ ییٚمہِ سۭتۍ یہِ پہچان چھِ گژھان کہِ یہِ لفظ چھُ کُنہِ زُبانہِ ہُنٛد۔ بہتریٖن مثال، أمۍ بچن کھوٗل وٕنی کیٛاہ؟ دروازٕ۔ اتھ کیٛاہ ووٚن مےٚ کٲشِر پٲٹھۍ؟ دروازٕ۔ اردو پٲٹھۍ کیٛاہ حظ وَنو؟ زٕ وٲڈ چھِ یِم۔ دروازٕ، دروازہ۔ تۄہہِ چھا باسان کہِ وٲڈ چھُ سیم؟ دۄنوٕنی چھُنا کُنُے وَنان؟ اگر چھِ اَسہِ کشمیٖری یہِ روٚٹمُت کَتہِ پٮ۪ٹھ چھُ؟ أسۍ وَنو اردو پٮ۪ٹھَے، ٹھیٖک چھُ۔ مگر دۄنوٕنی منٛز چھا تۄہہِ باسان کہِ فرق چھےٚ گژھان؟ کَمہِ چیٖزٕچ؟ سۄ چھےٚ تلفظٕچ۔ پنٕنۍ ہر اکھ زبان یۄس آسان چھِ، سُہ چھُ الفاظن کانٛہہ دِوان تیُتھ کانٛہہ ساوُنٛڈ، ییٚمہِ سۭتۍ یہِ تَمہِ زُبانہِ ہُنٛد باسان چھُ سیوٚدُے۔ ٹھیٖک؟ یِتھَے کٔنۍ چھُ عربیَس تہِ پَنُن اکھ تلفظ۔ کیٛاہ چھُ؟ تلفظ۔ ییٚمہِ سۭتۍ تۄہہِ باسہِ، یہِ حظ چھُ عربی وٲڈ۔ خاص چھُ اَسہِ تھاوُن یاد عربی کٮ۪ن اسمن متعلق۔ عربی کٮ۪ن اسم مطلب، حالس تھٲیتو یاد ناو، نتہٕ ما آسہِ تۄہہِ ڈیفِنِشن پٔرمٕژ۔ یِم تہِ تۄہہِ ناو آسن، مثال، قلم چھُ ناو، بیت چھُ ناو، ہاں، کِتاب چھُ ناو یا باقٕے۔ یِمن ناون چھُ آسان لاسٹس نوٗنٕچ آواز۔ مثال، تُہۍ چھِو وَنان حامد، وَنو نا؟ عربی پٲٹھۍ کیٛاہ حظ وَنو؟ حامدٌ۔ دُن۔ اَتھ آیہِ نا نوٗنٕچ آواز لاسٹس؟ یہِ آواز چھےٚ یِوان ہاونہٕ تنویٖن سۭتۍ۔ اَسہِ منٛز آسہِ ہر کٲنٛسہِ نوٗرٲنی قاعدہ پوٚرمُت، تۄہہِ چھُ تَتھ منٛز وٕچھان، چھُ آسان لیکھِتھ دِن، بیٚیہِ چھُ آسان لیکھِتھ، یہِ ہسا چھُ برابر کَتھ؟ سُہ نوٗن ساکِن کَتھ چھُ آسان برابر؟ تنویٖنَس۔ یہِ چھُنا بیسِک اَسہِ تجویٖد پَران۔ سو یاد تھٲیِو تُہۍ، یُس یہِ نوٗنٕچ آواز بہٕ وَنان چھُس، سۄ کَتھ شکلہِ منٛز چھِ یِوان ہاونہٕ؟ تنویٖن۔ گوٚو اَکھ۔ تنویٖن مطلب دو زبر، دو زیر، دو پیش۔ گوٚو اَکھ۔ دوٚیِم، کہِ یُس تہِ اسم عربیَس منٛز آسہِ، تَتھ چھُ پانَے آسان یِہوٚے پیشی لاسٹَس، زبر نہٕ کینٛہہ، زیر نہٕ کینٛہہ۔ زبر نہٕ کینٛہہ، زیر نہٕ کینٛہہ۔ بیٚیہِ ساروی کھۄتہٕ اِمپاٹنٹ قٲیدٕ چھُ عربی گرامرُک اَسہِ۔ بیٚیہِ یَتھ منٛز عربی پَرَن وٲلۍ، اگر کٲنٛسہِ 5 ؤرِیَن تہِ عربی آسہِ گرامر پوٚرمُت، تَمہِ پَتہٕ یَتھ قٲیدَس منٛز غلطی گژھان چھُ، سُہ قٲیدٕ چھُسو تۄہہِ بہٕ وَنان۔ سُہ گوٚو کہِ ییٖتِس کالَس نہٕ تۄہہِ وجہ مِلہِ نہ، نہ چھِ یِم پیش ہٹاوُن، نہ چھِ یِم زٕ ہٹاوٕنۍ۔ کٲنٛسہِ توٚرا سمجھ مےٚ کیٛاہ ووٚن؟ ہاں؟ شاباش۔ مےٚ ووٚن، کیٛاہ کیٛاہ ہیٚکہِ أکِس اسمس لاسٹس ٲسِتھ؟ پیش تہِ ہٮ۪کن ٲسِتھ، زبر تہِ ہیٚکہِ ٲسِتھ، زیر تہِ ہیٚکہِ ٲسِتھ۔ باے ڈِفالٹ، یعنی پانے چھُ أکِس اسمس آسان کیٛاہ؟ ٹھیٖک؟ عربی، پانے چھُ تھاوُن اَسہِ۔ یعنی کانٛہہ تہِ اسم پٔرِو تُہۍ، تُہۍ تھٲیِو لاسٹس تَتھ زٕ پیش۔ ٹھیٖک چھا؟ ییٖتِس کالس نہٕ تۄہہِ وجہ مِلہِ نا، کانٛہہ ریٖزن آسہِ کہِ یہِ پیش ہسا کرون أسۍ تبدیٖل کتھ منٛز؟ زبرِ منٛز، یا کرون چینج زیرِ منٛز، تیٖتِس کالس چھُنہٕ یہِ پیش تبدیٖل کرُن۔ بہٕ چھُس وَنان تۄہہِ، 5 ؤری گٔژھِتھ تہِ ییٚلہِ کِتاب چھُنہٕ آسان شخص پَران، أمِس چھُنہٕ گژھان اکثر کٔتھۍ قٲیدَس منٛز، ییٚتھۍ قٲیدَس منٛز۔ أمِس چھُنہٕ وجہ پاے تہِ آسان کِہیٖنۍ، توتہِ ژھٕنان پیش بدلہٕ کیٛاہ دِتھ، یا زبر نَتہٕ زیر۔ ٹھیٖک؟ سُہ یی اَتھ کِتابہِ منٛز اِنشاءاللہ، أزۍ پَرو سُہ أسۍ۔ وٕچھتو وۄنۍ، مےٚ چھُ وٲڈ لیکھِتھ ییٚتٮ۪تھ کیٛاہ؟ قلم۔ بہٕ کیٛاہ پَرٕ وۄنۍ عربی پٲٹھۍ اَتھ باے ڈِفالٹ؟ قلمٌ۔ یہِ چھُ عربیُک تلفظ۔ ٹھیٖک؟ وۄنۍ چھُ ییٚتٮ۪تھ کیٛاہ لیکھِتھ؟ بیتٌ۔ اوٚتَتھ تام واتے أسۍ، ہُہ چیٖز ترٛٲیتو تُہۍ سورُے یَلہٕ۔ وجوٗہات، وۄنۍ چھُو تۄہہِ تِم تھاوٕنۍ اَکہِ اَکہِ یاد۔ زٕ پیش بدلہٕ کَتٮ۪تھ یی اَکوے، زٕ پیش بدلہٕ کَتٮ۪تھ یی زبر یا زیر، تی چھُنہ ہیٚچھُن وۄنۍ۔ گۄڈٕنیُک اَکھ وجہ، اَسہِ چھُ عربیَس منٛز آسان بیتٌ کیٛاہ گوٚو؟ گَرٕ۔ مگر مےٚ چھَنہٕ پَے تۄہہِ آسیا اُستادَن پَرنومُت نکرہ تہٕ بیٚیہِ معرفہ۔ تِمو ووٚنا یہِ؟ ٹھیٖک۔ وٕچھِو، اسمس چھِ مُختٔلِف قٕسم آسان۔ ہر زُبانہِ منٛز چھِ۔ کُنہِ وِزِ ؤنِو تُہۍ اسم آسہِ کُنہِ وِزِ واحد، کُنہِ وِزِ آسان واریاہ جمع، منٛزس چھُ اتھ آسان تثنیہ تہِ۔ سورُے تہٕ حالس کرو أسۍ واحد جمعٕچ کتھ۔ اسم آسہِ، تُہۍ ؤنِو میں نے کتاب خریدی۔ کٔژ حظ کِتاب آیہِ مٔلۍ ہٮ۪نہٕ؟ میں نے کتابیں خریدی۔ واریاہ۔ سُہ اکھ تہِ چھُ آسان اسم، جمع تہِ چھُ آسان، واحد ؤنۍتو بیٚیہِ جمع۔ یِتھَے کٔنۍ چھِ اسمس اَسہِ مُختٔلِف کیٛاہ قٕسمہٕ، تقسیٖمات۔ اکھ قٕسم چھےٚ نکرہ، بیٚیہِ چھِ معرفہ۔ نکرہ کیٛاہ گوٚو تہٕ معرفہ کیٛاہ گوٚو؟ تھوڑا بہت کرو اتھ پٮ۪ٹھ کتھ، یاد تھٲیِو۔ ییٚمہِ وِزِ ونن وٲلِس ذہنس منٛز آسہِ نہٕ کِہیٖنۍ بہٕ کمِچ کتھ چھُس کران، کُنہِ خاص چیٖزٕچ، سُہ گوٚو نکرہ۔ ییٚمہِ وِزِ پراپرلی تٔمِس پاے آسہِ بہٕ کمِچ کتھ چھُس کران، تتھ چھِ أسۍ ونان معرفہ۔ مثال، بہٕ ونہٕ، کِتاب گژھِ پرٕنۍ۔ مےٚ کیٛاہ ووٚن؟ کِتاب گژھِ پرٕنۍ۔ ییٚلہِ مےٚ کِتاب ووٚن، یہِ کۄس حظ کِتاب چھےٚ؟ کِتاب چھےٚ مےٚ پَے کہِ کِتابٕے چھےٚ، بہٕ چھُس نہٕ قلمٕچ کَتھ وٕنکیٚس کران، بہٕ چھُس نہٕ مسجد ہٕنٛز کَتھ کران، یہِ چھےٚ کِتاب۔ مگر کانٛہہ اکھ کِتاب چھےٚ مےٚ ذہنَس منٛز، بہٕ ییٚمِچ وٕنکیٚس خاص کَتھ چھُس کران؟ نہ۔ ییٚمہِ وِزِ بہٕ یِتھ کٔنۍ وَنہٕ، ییٚتٮ۪تھ مےٚ کِتاب یہِ ووٚن، تَمہِ وِزِ چھِ یہِ کِتاب وٲڈ اَتٮ۪تھ کیٛاہ؟ نکرہ۔ پَتہٕ وٕچھو أسۍ عربیَس منٛز کیٛاہ چھُ کَرُن۔ گۄڈٕ سَمجھو نکرہ معرفہ مسلہٕ۔ دوٚیِم چھُ معرفہ۔ مثال کے طور پر، سارنٕے چھُ ییٚتہِ تھوٚومُت تۄہہِ اِنسٹِچوٗٹَن حظ کٔرِتھ کہِ ہر کٲنٛسہِ چھُ اَنُن کِتاب سۭتۍ۔ ٹھیٖک؟ وَنہٕ بہٕ تۄہہِ، تۄہہِ کَتہِ ٲس کِتاب؟ أمِس وٕچھ نہٕ مےٚ کِتاب بٕتھِ کَنۍ۔ بہٕ کیٛاہ وَنہٕ، تۄہہِ کَتہِ ٲس کِتاب؟ تۄہہِ کَتہِ ٲس کِتاب؟ وۄنۍ تہِ ووٚن مےٚ کِتاب، مگر وۄنۍ چھا یہِ دُنیہٕچ کانٛہہ تہِ کِتاب؟ وۄنۍ کۄس کِتاب چھےٚ یۄس مےٚ ذہنَس منٛز چھےٚ؟ خاص مطلب کیٛاہ گوٚو؟ اَتھ چھُنہٕ سۄن جٔرِتھ۔ مطلب، یہِ چھُ مےٚ ذہنَس منٛز کہِ بہٕ کَمہِ کِتابہِ ہٕنٛز کَتھ چھُس۔ کِتاب اوس گۄڈٕنٮ۪تھ تہِ، کِتاب چھُ وُنہِ تہِ، مگر ییٚلہِ مےٚ کِتابہِ ہٕنٛز پَے آسہِ نہٕ کینٛہہ، کۄس ہِش چھُس بہٕ کَتھ کَران، جنرل، تمام کِتاب ژایہِ اَتھ منٛز دُنیہٕچہِ، اَتھ وَنو أسۍ، یہِ ہسا گوٚو نکرہ۔ ییٚمہِ وِزِ مےٚ پَے آسہِ بہٕ کَمِچ کَتھ چھُس کَران، بہٕ کیٛاہ وَنہٕ تَتھ؟ معرفہ۔ اِنٛگلِشَس منٛز چھِو تُہۍ کٲم کَران، مثال، تۄہہِ چھُ آسان بُک، بُک، تُہۍ چھِو اے تہِ لگاوان اَتھ بٕتھِ کَنۍ کُنہِ وٲڈَس، کُنہِ آسان این، ہاں، سُہ گوٚو اَکھ۔ وۄنۍ چھُ ییٚمہِ وِزِ تۄہہِ یِہوٚے وٲڈ چھُنہ آسان بَناوُن کیٛاہ، پراپرلی کُنہِ خاص بُکہِ ہٕنٛز چھِ آسان کَتھ کَرٕنۍ، تُہۍ کیٛاہ چھِو تَتھ بٕتھِ کَنۍ لگاوان؟ دی۔ أنٛدرٕ أنۍتو مارکر، وٕچھتو یِمن بدلہٕ ما چھُ۔ تہٕ یُس یہِ دی چھُنہ، یہِ کیٛاہ چھُ آسان؟ تُہۍ چھِو وَنان، the book is mine, the book is beautiful, the book is beautiful. ییٚلہِ تُہۍ کُنہِ بُکہِ مُتعلِق یَژھان چھُو کَتھ کَرٕنۍ، یُس تۄہہِ اَتھَس کٮ۪تھ آسہِ، مِثال، یا زانان ٲسِو تُہۍ کَمِچ کَتھ چھُو کَران، تُہۍ چھِو وَنان the book. عربیَس منٛز چھُ اَمی دیُک فٲیدٕ دِوان ال۔ کیٛاہ؟ ال۔ البیت۔ کیٛاہ بَنہِ؟ ال پلس بیت، یہِ بَنہِ، اوٚتَتھ تام اوس نا بیتٌ بیٚیہِ، یہِ بَنہِ البیت۔ حالَس تھاوو یِتھَے کٔنۍ۔ مگر اوٚتَتھ تام کیٛاہ ووٚن مےٚ تۄہہِ؟ باے ڈِفالٹ کیٛاہ چھُ آسان؟ زٕ پیش۔ یہِ چھُ اَسہِ یاد تھاوُن۔ گۄڈٕنیُک وجہ تھٲیتو یاد کہِ ییٚمہِ وِزِ أکِس اسمس پٮ۪ٹھ الف لام دٲخِل چھُ گژھان، الف لام چھُ لگان، اَتٮ۪تھ چھِ گژھان کٲم، تنویٖن چھِ پٮ۪وان ؤسۍ۔ تنویٖن چھِ پٮ۪وان ؤسۍ۔ مطلب، ییٚتٮ۪تھ دو زبر آسہِ ہا، تَتٮ۪تھ کیٛاہ یی؟ اَکٕے۔ دو زیر آسہِ ہا، اَکٕے زیر۔ دو زبر آسہِ ہا، اَکٕے زبر۔ ییٚتٮ۪تھ تہِ کُنہِ تہِ اسمس وٕچھِو تُہۍ، دۄیو پیش، زٕ پیش آلریڈی لٔگِتھ، پتہٕ آسہِ تَتھ الف لام تہِ لٔگِتھ، تَتھ چھُ لگاوُن کٔژ؟ اَکوے پیش۔ اَسہِ کوٗتاہ ذہنس منٛز روٗد یہِ ٹھوس وجہ کہِ کر حظ چھِ یہِ تنویٖن ہٹاوٕنۍ؟ چھُنہ ٹھوس وجہ؟ یِتھے کٔنۍ چھِ اَسہِ بیٚیہِ وجہ وٕچھِنۍ کہِ تنویٖن زٕ بیٚیہِ پیش، یِم کر چھِ اَسہِ ہٹاوٕنۍ؟ پیش بدلہٕ زبر، پیش بدلہٕ زیر کر چھُ اَسہِ؟ اکھ وجہ وٕچھ اَسہِ بیتُن پٮ۪ٹھٕ البیتُ۔ کٲنٛسہِ ما چھُ اَتھ منٛز پرٛژھُن کینٛہہ؟ ٹھیٖک چھُ، أسۍ پکو برونٛٹھ تہِ۔ تہٕ اَمِچ کۄس ہِش تمریٖن چھو تۄہہِ؟ گۄڈٕنِچی؟ ہاں، پیج نمبر 16۔ ہاں، اچھا ٹھیٖک۔ سو یہِ گوٚو اَسہِ اکھ مسلہٕ یُس تۄہہِ وٕچھِو۔ أتھۍ سۭتۍ چھُ آمُت کِتابہِ منٛز بیٛاکھ، سُہ تہِ کرو ڈِفاین۔ تُہۍ چھِو گرامرس منٛز کانٛہہ الگ کِتاب پران کِنہٕ یِہوٚے یٲژ کِتاب؟ یِہوٚے یٲژ؟ وٕچھتو۔ بہٕ وَنہٕ یِہوٚے قلم۔ کیٛاہ چھُ؟ قلمُن۔ بیٛاکھ وٲڈ بہٕ وَنہٕ یِہوٚے، چلو، نجمُن۔ نجمُن کیٛاہ حظ گوٚو؟ تارا۔ قلمُن تہٕ بیٚیہِ نجمُن۔ قلمُن، یُتھُے بہٕ اَتھ الف لام لگاوٕ، بہٕ کیٛاہ پَران چھُس یہِ؟ القلم۔ ییٚمۍ نہٕ یہِ اَمہِ برونٛٹھ یہِ سبجکٹ چھُنہ پوٚرمُت، یہِ حظ اوٚتَتھ تام ووتمُتُے چھُ گرامرَس منٛز، سُہ دی میٲنِس سوالَس وۄنۍ جواب، باقٕے کَرَن ژھۄپہٕ۔ ییٚمۍ نہٕ یہِ آز تام پوٚرمُتُے چھُ زانٛہہ اوٚتَتھ تام بُک، سُے یوت دی جواب۔ نجمُن ییٚلہِ اَتھ الف لام لگاوو، أسۍ کیٛاہ پَرو یہِ؟ ہاں؟ النجم چھُنہ؟ تُہۍ وٕچھِو، اگر نہٕ کٲنٛسہِ اَکہِ لَٹہِ تہِ یہِ پوٚرمُت آسہِ نا اَمہِ برونٛٹھ، تُہۍ وٕچھِو پانَے چھُ یہِ زُبانہِ پٮ۪ٹھ ہٮ۪وان کھسُن النجم۔ اَتھ منٛز کیٛاہ چھُ گژھان کٲم؟ ییٚتٮ۪تھ پوٚروٕ تۄہہِ برابر القلم۔ ییٚتٮ۪تھ کوٚروٕ تۄہہِ، یہِ کوٚروٕ تۄہہِ زَن پانَے سایلنٹ پَرنَس منٛز، لیکھنَس منٛز یی یِتھَے کٔنۍ سایلنٹ۔ تۄہہِ پوٚروٕ یِتھ کٔنۍ ڈایریکٹ ان نجم، الف لام چھُنہ؟ النجم۔ یہِ کیٛاہ چھُ گژھان؟ اَسہِ چھِ عربیَس منٛز حروٗف یِم چھِنہ اَسہِ، کہِ یِم کُس؟ حروٗف مقطعات یا حروٗف التہجی یِمن أسۍ وَنان چھِ، یِمن چھِ زٕ قٕسم۔ أڑۍ چھِ آسان کہِ ییٚمہِ وِزِ الف لام یِتھٮ۪ن وٲڈن، یہِ چھُ قاف، ییٚتٮ۪تھ کیٛاہ چھُ؟ نوٗن۔ ییٚلہِ الف لام ال لگان چھُ، اَڑٮ۪ن منٛز چھُ باضٲبطہٕ یہِ الف تہِ یِوان پرنہٕ، لام تہِ یِوان پرنہٕ۔ اگرچہِ یہِ ہمزہ چھُ حالس بہٕ پرنہٕ سمجھاونہٕ خٲطرٕ اَتھ کیٛاہ وَنان وٕنکیٚس؟ الف۔ الف تہِ یِوان پرنہٕ کیٛاہ؟ لام تہِ یِوان پرنہٕ۔ مگر کینٛہہ چھِ اَسہِ حروٗف، حروٗف التہجی، یَتھ منٛز پرنَس منٛز ہر کُنہِ زُبان چھُنہ پَنُن پَنُن آسان، یعنی، انداز۔ تِم چھِ کران عرب کٲم، یہِ لام چھِنہٕ اَتٮ۪تھ پران کِہیٖنۍ، تِم چھِ یہِ تھاوان سایلنٹ، ڈایریکٹ ژھٕنان یہِ نوٗن پٔرِتھ دۄیہِ لَٹہِ، الف رلاوان کَتھ سۭتۍ؟ أتھی نوٗنَس سۭتۍ، پَتہٕ پران النجم، النجم۔ أسۍ دِمو بیٚیہِ مثال زٕ۔ ال، پٔرِو۔ القمر، قمر کتھ حظ چھِ ونان؟ چاند۔ بیٛاکھ چھُ، یہِ چھُ نہٕ یِتھ کٔنۍ گژھِ ہا نہٕ نارمل آسُن، مگر نہ، یہِ چھُ یِوان کرٛاس کرنہٕ، یعنی پرنہٕ یی نہٕ کِہیٖنۍ نہٕ، یہِ پرنہٕ ڈایریکٹ الشمس، القمر، الشمس، چاند، سورج، سورج۔ یہِ شیٖن چھُ یِتھَے کٔنۍ کٲم کران، یِتھ کٔنۍ مےٚ اوٚتَتھ تام نوٗن ووٚن۔ یہِ قاف چھُ یِتھَے کٔنۍ کٲم کران، یِتھ کٔنۍ ییٚتٮ۪تھ یہِ لیکھتٕے اوس، ٹھیٖک؟ یِم زٕ وٲڈ، اَسہِ تھٲے یِمَے زٕ یاد۔ کیٛاہ؟ یِتھ کٔنۍ شمسس سۭتۍ گوٚو نا، کیٛازِ تَتھ چھُ گۄڈٕنیُک لیٹر الفابیٹ کُس ییٚتٮ۪تھ اَسہِ؟ شیٖن۔ ییٚتٮ۪تھ یِتھ کٔنۍ قمرس سۭتۍ گوٚو، یُس تَتھ گۄڈٕنیُک الفابیٹ کُس چھُ؟ قاف۔ یِتھَے کٔنۍ چھِ اَسہِ مُختٔلِف واریاہ وٲڈ، وۄنۍ ما تھاووکھ أسۍ ہَرا یِتھَے کٔنۍ یاد۔ أسۍ چھِ کَران کٲم، أسۍ چھِ وَنان یِتھی چھِ واریاہ وٲڈ، کِتھۍ؟ یَتھ گۄڈٕنیُک وٲڈ قاف آسہِ، تِمن کیٛاہ یی کرنہٕ؟ الف لام دۄنوَے پرنہٕ۔ یِتھی چھِ واریاہ وٲڈ یَتھ منٛز الف یی پرنہٕ مگر لام یی نہٕ پرنہٕ کِہیٖنۍ۔ اس لیے چھِ یِمن وَنٲنی أسۍ ہُمن ہِوٮ۪ن حروفن حروف القمریہ، یِمن چھِ أسۍ وَنان حروف الشمسیہ۔ مثال کے طور پر با یُس چھُ، با، بہٕ لیکھٕ نہٕ ییٚتٮ۪تھ کینٛہہ، بہٕ دَپہٕ یہِ ہسا چھُ تِتھَے کٔنۍ کٲم کران یِتھ کٔنۍ أمۍ قمرن کٲم کٔر۔ مطلب کیٛاہ گوٚو؟ اگر کانٛہہ تہِ وٲڈ با سۭتۍ شروٗع آسہِ گژھان، بہٕ پَرٕ تَتھ برابر البیتُ، البیتُ۔ بہٕ لیکھٕ دال، دال۔ یہِ چھُ تِتھَے کٔنۍ کٲم کران یِتھ کٔنۍ کُس کٲم چھُ کران؟ شمس۔ اس لیے چھِ حروفن کٔژ کیٹیگری گژھان؟ زٕ، حروف الشمسیہ، حروف القمریہ۔ تہٕ یہِ چھُ تلفظُک مسلہٕ، بول چالُک یا پرنُک مسلہٕ۔ روٗز کتھ، یِم وۄنۍ ییٚتٮ۪تھ تۄہہِ وٲڈ یِن، اتھ منٛز چھُنہٕ اَسہِ اَکہِ اَکہِ وۄنۍ یاد تھاوُن کینٛہہ، دال کتھ منٛز حظ چھُ یِوان، نہ، یہِ یی پانے تۄہہِ زُبانہِ پٮ۪ٹھ۔ ٹھیٖک، اس کو یاد کرنے کی ضرورت نہیں ہے۔ وٕچھتو تیٚلہِ نجمٌ، النجم، کِتابہِ کُن ترٛٲیِو نظر۔ رجلٌ، الرجل۔ دیکٌ، الدیک، اد۔ رجلٌ کیٛاہ حظ گوٚو؟ آدمی۔ دیکٌ، مرغا۔ الدیک، ادی، اَتہِ چھِ زبر ترٛٲیِتھ، ؤنِو کیٛاہ وجہ چھُ زبرِ ہُنٛد؟ اَتہِ چھُ لیکھِتھ الدیکَ، ؤنِو کیٛاہ وجہ چھُ الدیکَ، زبر کیٛازِ چھُ؟ چھُ وٕچھان کِتابہِ پٮ۪ٹھ چھُ لیکھِتھ، کیٛازِ چھُ؟ غلط گوٚمُت۔ اَسہِ چھُنہ گرٛامر پَے، گرٛامر کیٛاہ چھُ؟ تۄہہِ مِلیووا اَتٮ۪تھ کانٛہہ وجہ پیش بدلہٕ زبر آسنُک؟ جب تک وجہ پتہ نہ ہو، پیش کو آپ کو زبر یا زیر میں چینج نہیں کرنا ہے۔ اگر چھِ بٕتھِ کَنۍ تۄہہِ کِتاب، اَسہِ چھِ آسان کِتابہٕ کیٛاہ؟ کِتاب ییٚلہِ تُہۍ مارکیٹ عربی کِتاب أنِو نا، عربی کُتُب یِم آسان چھِ، تَتھ منٛز چھُ آسان اورٕ یورٕ تہِ منٛز۔ ییٚتٮ۪تھ زبر تَتٮ۪تھ زیر، ییٚتٮ۪تھ زیر تَتٮ۪تھ زبر، مِس پرنٹ آسان گوٚمُت، اورٕ یورٕ آسان گوٚمُت۔ پَتہٕ کیٛاہ چھُ طالبہِ علم برابر پَران تی، اَتہِ لیکھِتھ چھُ، ژےٚ کَتہِ چھُے وٕچھُن اَتہِ چھُ لیکھِتھ؟ ژےٚ چھُے وٕچھُن روٗل چھا فالو گژھان کِنہٕ؟ روٗل کیٛاہ چھُ؟ زٕ پیش، یہِ چھُ اَکھ روٗل۔ بیٚیہِ پیش، یہِ چھُ بیٛاکھ۔ زٕ تہٕ بیٚیہِ پیش، یِم چھِ زٕ روٗل۔ یُس یِم زٕ روٗل چھِ، تیٖتِس کالَس چھِنہٕ یِم ہٹاوٕنۍ کینٛہہ، ییٖتِس کالَس نہٕ تۄہہِ ذہنَس منٛز کانٛہہ ٹھوس ریٖزن آسہِ کہِ وۄنۍ ہسا یی دۄیو بدلہٕ اَکوے، وۄنۍ ہسا یی پیشہِ بدلہٕ زبر یا پیشہِ بدلہٕ یی زیر۔ طالبٌ، الطالب، طالبٌ معنی طالب علم۔ النجم بعید، تارا دور ہے۔ الرجل واقف، آدمی کھڑا ہے۔ السکر حلو، السکر معنی چینی، حلو مۄدُر، میٹھی ہے۔ ہاں، چینی میٹھا ہے ما چھِ أسۍ وَنان؟ چینی میٹھی ہے۔ الطالب مریض، طالب علم بیمار ہے۔ الدیک جمیل، مرغا خوبصورت ہے۔ الدفتر جدید، الدفتر جدید، دفتر معنی، ہاں، note book, note book. Note book نئی ہے۔ التاجر غنی، تاجر مالدار ہے۔ الدکان مفتوح، دکان کھلی ہے۔ الولد فقیر، لڑکا غریب ہے۔ فقیٖر کٔمِس حظ چھِ وَنان عربی پٲٹھۍ؟ ییٚمِس نہٕ پونٛسہٕ وغیرہ آسان کِہیٖنۍ۔ عربی پٲٹھۍ کٔمِس چھِ غریٖب وَنان؟ غریٖبٌ کُس گوٚو؟ اجنبی۔ ہاں، حدیث منٛز کیٛاہ چھُ یِوان؟ کن فی الدنیا کأنک غریب او عابر سبیل۔ غریٖب گوٚو اجنبی، ییٚمِس نہٕ کانٛہہ زانان آسہِ کِہیٖنۍ۔ اَکہِ جایہِ پٮ۪ٹھ چھُ یہِ دُنیاہَس منٛز آیہِ، کَتہِ تانۍ آیہِ، کوٚت تام چھُ واتُن، منٛزَس چھُ یہِ، یَتھ منٛز کیٛاہ چھُ زیادٕ یہِ کَرُن، اجنبی ہیوٗ روزُن۔ اچھا، تو فقیٖر تھٲیزیو یاد۔ التفاح لذیذ، التفاح معنی سیب، لذیذ مزیدار ہے۔ وٕچھِو، اکثر چھُ گژھان اَتہِ کنفیوٗجن، حلوٌ کیٛاہ گوٚو؟ موٚدُر، موٚدُر۔ لذیذٌ مزٕدار۔ کُنہِ وِزِ چھُ آسان کیٛاہ؟ مرژٕوانٛگُن چھُ مزٕدار۔ سُہ ما چھُ موٚدُر؟ کٲنٛسہِ چھُ لگان مرژٕوانٛگُن کیٛاہ؟ مزٕدار۔ سُہ أسۍ وَنو لذیذ تَتھ خٲطرٕ، حلوٌ گوٚو الگ۔ الطبیب طویل، ڈاکٹر لمبا ہے، طویل۔ والمدرس قصیر، اور ٹیچر پست قد ہے۔ ہاں، تمارین، تمارین۔ تۄہہِ پَرے اَتہِ جمع مکسر وغیرہ یا باقٕے چیٖز؟ نہ، وٕنہِ کینٛہہ۔ اقرأ، پڑھو، و، اور، اکتب، لکھو۔ مع، مع گوٚو وِد۔ حالس تھاوو الگ الگ وٲڈ ہٮ۪کو یاد تھٲیِتھ۔ مع گوٚو وِد۔ ضبطٌ، ضبطٌ چھُ اصلی وٲڈ۔ اَتہِ چھِ لیکھِتھ ضبطِ، وجہ آسہِ کانٛہہ۔ حالس پٔرۍ نہٕ تِم وجوہات۔ مع ضبط اواخر الکلمات۔ ضبطٌ شکل۔ اواخر لاسٹ۔ الکلمات کلمات۔ کلمات کے آخر کو شکل لگانے کے ساتھ ساتھ پڑھو اور لکھو۔ کلماتس کُس چھُ ٲخِر؟ مثال، البا، یُس لاسٹُک با چھُ، سُہ چھُ ٲخِر اَمیُک۔ دَپان، اَتھ دِیِو سا شکل، سٹرکچر دِیِو اَتھ۔ اَتھ کیٛاہ سٹرکچر چھُ دیُن؟ اَتھ یِنا زٕ پیش، اَتھ یِنا زٕ زبرٕ، زٕ زیرٕ، اَکھ زبر، اَکھ زیر، اَکھ پیش۔ شیٚیو منٛز کیٛاہ یی اَتھ؟ البابُ۔ نارمل کیٛاہ اوس؟ بُن، زٕ پیش۔ اَکھ پیش کیٛازِ ہٹو؟ ال کہِ وجہ سۭتۍ۔ وٕچھِو، بیٚیہِ پَرو أسۍ پانَے یہِ۔ کٔمۍ چھُنہٕ اَمہِ برونٛٹھٕے پوٚرمُت؟ پڑھو آپ بیٹا۔ ہاں، بیٹھ کے پڑھو۔ الباب۔ وارٕ وارٕ۔ التاجر۔ النجم۔ وٕچھِو، ادب چھُ یہِ کہِ ییٚلہِ مےٚ أمِس ووٚن نا، لٔگِن أمِس 15 مِنٹ اکھ وٲڈ پرنس۔ کٔرِو ژھۄپہٕ، بوٗزِو۔ ہاں، القمر۔ الدیک۔ الدیک، ہاں، شاباش۔ اکھ مِنٹ۔ ال زیر کیٛازِ تھوٚوُ تۄہہِ؟ کانٛہہ ریٖزن چھا اَسہِ؟ ما چھُ؟ الماء پیش، ہاں؟ پٔرِو سا تُہۍ اَمہِ پتہٕ وۄنۍ۔ کٔرِو کنٹِنیو۔ السرير، البيت، المسجد، شاباش۔ الرجل، السكر، الورق۔ الورق۔ الورق مانا پیج یا لیفس تہِ چھِ وَنان دۄنوَے۔ املأ بھرو، FILL چھِنا انگلش پٲٹھۍ وَنان فِل، ہاں۔ املأ الفراغ، الفراغ مانا خالی جاے، خٲلی جاے، ہاں، خالی جگہ۔ فيما يلي، فيما يلي، وہ والی خالی جگہ جو نیچے ہے، جو نیچے آ رہی ہے۔ بوضع كلمة مناسبة، ب رکھنے، ود، ب، اتٮ۪تھ تہِ چھُ اتھ معنی کیٛاہ؟ بوضع رکھنے سے، كلمة مناسبة، مناسب کلمہ، مناسب کلمہ، مناسب کلمہ رکھنے سے جو خالی جگہ ہے نا، اس میں خالی جگہوں کو کیا کرو؟ پُر کرو۔ ڈیش غني۔ التاجر غني۔ بیٚیہِ کینٛہہ ہٮ۪کوا ؤنِتھ؟ الرجل غني۔ بیٚیہِ کینٛہہ ہٮ۪کوا ؤنِتھ؟ الولد غني۔ الطالب غني۔ المهندس غني۔ اتھ منٛز ہٮ۪کو واریاہ وٲڈ بٔرِتھ، ہاں۔ سو اَکوے چھُنہٕ کینٛہہ۔ وٕچھِو، ہیٚرِ کَنۍ لیوٚکھ أمۍ كلمة۔ چھُنا؟ أتھۍ أکِس وٲڈَس پٮ۪ٹھ ترٛٲیِو نظر، باقٕے ترٛٲیِو یَلہٕ۔ کلمہ مانا کلمہٕ۔ أمۍ لگوو نہٕ اَتھ الف لام کِہیٖنۍ۔ اَمہِ پَتٕچ تمریٖن وٕچھِو تُہۍ، یا اَتٮ۪تھ چھَنہٕ سۄ کینٛہہ، بیٚکِس یَتھ پٮ۪ٹھ۔ سو مُختٔلِف تماریٖنَن منٛز وٕچھِو تُہۍ الکلمۃ اَتہِ لیکھِتھ۔ ترٛٲیِو سا مگر کیٛاہ؟ ال۔ تَتٮ۪تھ آسَن تِم کلمات دِتھ، یِموٕے منٛز ترٛٲیزیو۔ كلمة مُراد کیٛاہ چھُ اَتٮ۪تھ؟ یِم نہٕ مُصنِفَس پانہٕ تہِ ذہنَس منٛز چھِ کہِ کُس ہیوٗ چھُ ترٛاوُن، کانٛہہ تہِ ہٮ۪کو ترٛٲیِتھ، مگر مُنٲسِب گژھِ آسُن، ہا؟ ڈیش حلو۔ السكر حلو۔ السكر۔ ڈیش مريض۔ الطالب مريض۔ ڈیش لذيذ۔ التفاح لذيذ۔ بیٚیہِ کینٛہہ؟ البرتقال۔ الطعام لذيذ۔ کھانا مزیدار ہے۔ الطعام لذيذ۔ ڈیش طويل۔ مسجد لمبی ہے۔ سُہ گژھِ نہٕ تیُتھ فِٹ کینٛہہ۔ الرجل المدرس طويل۔ ڈیش كثير۔ آ، ٹھیٖک۔ اختر كلمة، اختیار کرو کلمہ، من القائمة باء تناسب الكلمة التي في القائمة همزة۔ دپان، اختیار کرو یُس اتٮ۪تھ یورٕ چھُنا کالم تۄہہِ دِتھ، کلمہٕ با منٛزٕ یُس مُنٲسِب آسہِ کتھ منٛز؟ ہمزہس، یورٕ سایڈٕ۔ الطالب، اتھ سۭتۍ چھُ اَسہِ میچ کرُن یہِ۔ أمِس کیٛاہ ونو؟ مريض۔ الدكان مفتوح۔ دُکان چھُ پھُٹمُت، بہتر چھُ، دُکان چھُ کیٛاہ؟ یَلہٕ۔ التفاح لذيذ۔ الماء حار۔ راس چھِ تشدیٖد۔ حار معنی گرم۔ ماء معنی پانی۔ ہاں؟ الحجر ثقيل، پتھر بھاری ہے۔ القلم، اچھا۔ یُس یہِ چھُ اَمہِ پَتہٕ کیٛاہ چھُ لیکھِتھ؟ الكلمات الجديدة، نئے کلمات۔ یِم چھِو تُہۍ گۄڈٕنِکِس لیسنَس منٛز آسان نہٕ شاید کینٛہہ۔ وۄنۍ یُس تہِ تُہۍ لیسن پٔرِو نا، تَتھ منٛز آسان نٔے وٲڈ کینٛہہ آمٕتۍ ایڈ کرنہٕ۔ کِتابہِ ہُنٛد چھُ کینٛہہ خصوٗصیات ییٚمہِ کِتابہِ ہٕنٛدۍ۔ تَتھ منٛز چھُ اَکھ یہِ کہِ یہِ چھُ تۄہہِ ووکیبلری تہِ ہیٚچھناوان۔ وٕچھِو، آزٕے کۭتیٛاہ وٲڈ نٔے آسِوٕ تۄہہِ ہیٚچھمٕتۍ یا اوترٕ پٮ۪ٹھَے یَتھ کِتابہِ حساب۔ نٔے نٔے وٲڈ تہِ دِیہِ برٛیکٹَس منٛز لاسٹَس تۄہہِ جمع کٔرِتھ۔ اَسہِ کیٛاہ پوٚر یَتھ منٛز؟ حلو، میٹھا۔ مريض۔ الدكان، دُکان۔ غني۔ طويل۔ فقير، غریٖب۔ قصير، پست قد۔ التفاح، سیب۔ الحروف القمرية والحروف الشمسية۔ ٹھیٖک؟ دَپان قمری حروٗف کٕم چھِ تہٕ شمسی حروٗف کٕم چھِ؟ قمری کٕم گٔے؟ ال پوٗرٕ یی پرنہٕ، لام یی پرنہٕ۔ شمسی حروٗف کٕم گٔے؟ یَتھ منٛز نہٕ لام پرنہٕ یی کِہیٖنۍ، سُہ یی سایلنٹ تھاونہٕ۔ لیکھنہٕ یی؟ آ، لیکھنہٕ یی۔ ٹھیٖک، وۄنۍ چھِنہٕ اَسہِ یِم یاد کَرٕنۍ کینٛہہ، مگر اَتہِ چھِ ووکیبلری خٲطرٕ کینٛہہ وٲڈ اَسہِ، تِم وٕچھو أسۍ۔ حروٗف القمریہ ترٛٲیتو نظر۔ گۄڈٕنیُک، ہاں، ہمزٕچ تہٕ ألفٕچ بحث وٕچھو کُنہِ وِزِ، حالَس وٕچھو۔ گۄڈٕنٮ۪تھ کیٛاہ اَتہِ چھُ لیکھِتھ؟ الف۔ الأب۔ کیٛاہ چھُ؟ ہاں؟ الأب۔ ابُن چھُنہٕ کینٛہہ، باس چھَنہٕ تشدیٖد۔ ابُن معنی فادر، مول۔ الباب، دروازہ۔ الجنة، جنہ معنی باغ، جنہ معنی باغ، مگر بوٚڑ، واریاہ وسیع باغ۔ ٹھیٖک؟ لۄکٹِس باغس کیٛاہ چھِ وَنان؟ آنٛگنَس منٛز آسہِ لۄکُٹ ہون، تَتھ کیٛاہ وَنو؟ بُستان۔ کیٛاہ چھُ؟ بُستان۔ یُس وۄنۍ نارمل باغ یِم آسان چھِ، حدیقہ۔ حدیقہ۔ بُستان، حدیقہ، بیٚیہِ جنہ، ترٛٮ۪نوَے چھِ کَتھ وَنان؟ بُستان کیٛاہ گوٚو؟ آنٛگنہٕ ہٲن چھُ لۄکُٹ آسان۔ حدیقہ گارڈن یَتھ تُہۍ ؤنِو، ٹھیٖک۔ جنہ گوٚو باغ آسہِ، کُلۍ آسن، آب آسہِ، واریاہ وسیع آسہِ، تَتھ چھِ وَنان جنہ، ٹھیٖک چھا؟ پَتہٕ شریعتَس منٛز چھُ اَسہِ جنتَس کیٛاہ معنی الگ یا معنی مزیٖد۔ الحمار، گدھا۔ الخبز، روٹی۔ یہِ یُس گۄڈٕنِکہِ لَٹہِ وٲڈ چھُنا بوزان، أتھی لیکھِ، ہاں؟ معنی چھُ أتھی لیکھٕنۍ، یاد چھِ کَرٕنۍ۔ الخبز، روٹی۔ العین، آنکھ۔ بیٚیہِ چشمہٕ۔ چشمہٕ مطلب ییٚتہِ حظ آب اورَے کھسان چھُ، تَتھ تہِ چھِ عین وَنان عربی پٲٹھۍ، العین۔ بیٚیہِ جاسوٗس، جاسوٗسَس تہِ کیٛاہ چھِ وَنان؟ العین۔ الغداء، الغداء۔ یہِ چھُ ترٛےٚ چیٖز تھٲیتو تُہۍ یاد، ووکیبلری تہِ چھِ اَسہِ ضروٗری۔ اَسہِ چھُ آسان کھٮ۪نٕکۍ چھِنہ ترٛےٚ ٹایم اَسہِ۔ گۄڈٕنیُک کُس چھُ؟ ہاں، الفطور معنی صبحُک بریک فاسٹ، فطور۔ دوٚیِم، ہاں، اَتہِ چھُ وٲڈ الغدا۔ لگٲیتو سٲرسٕے۔ الغدا، لنچ، دُپہرُک، ہاں۔ شامنہٕ کِس العشاء۔ یہِ چھُ یِژھِ سپیلنگ، مگر عینس کیٛاہ چھےٚ؟ زبر۔ العشاء۔ ترٛےٚ کھٮ۪نٕکۍ ٹایم۔ اَتہِ چھُ لیکھِتھ الغدا۔ الفم۔ ال کیٛاہ چھُ؟ ال لفظ کیٛاہ چھُ؟ میٖمس چھِنہٕ تشدیٖد۔ الفم، فا چھُ الگ، میٖم چھُ الگ۔ الفم، فم معنی ماوُتھ۔ پتہٕ القمر۔ یہِ آو اَسہِ اَتہِ سٹار بنٲیِتھ۔ کیٛازِ؟ دَپان یِمن سارنٕے ہُنٛد ناو ہسا تھاوو أسۍ أتھۍ پٮ۪ٹھ۔ الکلب، الکلب، کلب معنی کُتا۔ قاف سۭتۍ اگر لیکھِتھ آسہِ دِل، ہاں۔ الماء، پانی۔ الولد، الہواء، ہوا۔ الید، کیٛاہ چھُ لفظ؟ ہاں، الید۔ یِمن ترٛٮ۪ن تھٲیزیو یاد۔ اب، فم، ید۔ یِمن چھِنہٕ تشدیٖد لاسٹس ترٛٮ۪نوٕنی کِہیٖنۍ۔ مگر اکثر وٕچھُکھ تُہۍ اب پران، ابُن، فمُن، یدُن، نہ، یہِ چھُ ابُن، فمُن تہٕ بیٚیہِ یدُن۔ یدُن کیٛاہ گوٚو؟ اتھٕ۔ الحروف الشمسیہ، الحروف الشمسیہ، شمسی حروف، تتھ منٛز تہِ وٕچھتو، اتٮ۪تھ کیٛاہ کرو أسۍ وۄنۍ؟ لام سایلنٹ سارنٕے منٛز۔ التاجر، تجارت کرنے والا۔ الثوب، کپڑا، ہاں، یُس اصلس منٛز کیٛاہ آسہِ؟ تیار وٕنہِ کرنَے، کپُر یتھ أسۍ ونان چھِ، تتھ چھِ ونان ثوب۔ مگر یہِ چھُ گژھان کُنہِ وِزِ کتھ خٲطرٕ؟ یتھ خٲطرٕ تہِ استعمال یُس بنٲیِتھ آسہِ لباس۔ الدیک، مرغا۔ الذهب، سونا، گولڈ۔ الذهب۔ الرجل، آدمی، آدمی۔ زیادٕ لۄکٹِس کیٛاہ چھِ أسۍ وَنان؟ أسۍ وَنو زٕ ترٛےٚ وٲڈ۔ طفلٌ، طفلٌ معنی بچہ، ولدٌ معنی لڑکا۔ منٛز اکھ بٔرۍتوس بیٚیہِ شابٌ، جوان۔ پتہٕ رجلٌ، آدمی۔ تَمہِ پتہٕ، ہاں، أسۍ وَنو شیخٌ، حالس تھٲیتو یاد، شیخٌ معنی بُڈٕ۔ ہاں، یُس آسہِ، أمِس تہِ چھِ وَنان عالمَس تہِ أسۍ، مگر یُس وٲنٛسہِ تہِ آسہِ، تٔمِس تہِ چھِ ہٮ۪کان شیخ ؤنِتھ۔ کٔمۍ ووٚن؟ إن له ولدا شيخا كبيرا۔ کیٛاہ حظ چھُ یہِ؟ چھا یوٗسف علیہ السلام، سورۃ یوٗسفَس منٛز شاید چھُ یہِ۔ تٔمِس ہسا چھُ یعنی بُزرگ، یعنی وٲنٛسہِ چھُ سُہ یِتھ کٔنۍ۔ اَمہِ پَتہٕ الزهرة، الزهرة، پھوٗل۔ السمك، مچھلی۔ الشمس، سورج۔ الصدر، الصدر معنی، ہاں، چیسٹ۔ رب اشرح لي صدري، صدر۔ الضيف، الضيف، سُہ گوٚو ضعیف، گوٚو کمزور۔ الضيف گوٚو مہمان، مہمان۔ الطالب، طالب علم۔ الظهر، بیک، ہاں، کمر۔ اللحم، گوشت۔ النجم، تارا۔ ہوا، ایئر۔ تو یہِ چھُ، اَتٮ۪تھ چھِ کینٛہہ وٲڈ، یِم پٔرۍتو جلدی اَسہِ مۄکلہِ کلاس۔ ہاں؟ الظهر حظ کمر۔ آ۔ اللحم گوٚو میٖٹ، گوشت۔ تہٕ پَر سا گوٚبُر ژٕ۔ یِم وٲڈ چھِ پَرٕنۍ، مگر اَسہِ چھُ وٕچھُن، أسۍ پَروا یہِ لام کِنہٕ کِہیٖنۍ۔ ٹرٛاے کَرو۔ شاباش۔ ہاں، ژھۄپہٕ کٔرِو۔ ہاں، شاباش۔ الصدیق، دالس چھِنہٕ تشدیٖد کینٛہہ۔ الرأس، الإصبع، الصابون، الظفر، الفجر، الظهر، العصر، المغرب، العشاء۔ العشاء۔ وٕچھتو اَتھ منٛز کٕم کٕم آیہِ نٔوۍ وٲڈ وۄنۍ بیٚیہِ اَسہِ اَتٮ۪تھ۔ الاخ معنی بھائی، الرسول قاصد، أکِس چھُ گژھُن، اَمہِ بدلہٕ چھُ بیٚیہِ کانٛہہ گژھان، بیٚیہِ کانٛہہ سوزنہٕ یِوان۔ الرسول، الوجہ چہرہ، الصدیق دوست، دوست، القرآن، ہاں، الصلاۃ معنی نماز، الکعبہ، الرأس سر، ہاں، ہیڈ، الاصبع انگلی، الصابون صابن، الظفر نم، ہاں، الظفر۔ پتہٕ چھُ الفجر، الظہر، العصر، المغرب، العشاء۔ ٹھیٖک، یہِ گوٚو انشاء اللہ تعالیٰ اَسہِ اوٚتتھٕے تام تھاوُن۔ تہٕ نٔیِس کلاسَس منٛز وٕچھو أسۍ اَمہِ مزیٖد۔ تہٕ تَتھ تھاوٕ بہٕ تمہیٖد أزکِس کلاسَس منٛزٕے کٔرِتھ۔ کلاس کٔژَن تام چھُ اَسہِ آسان؟ ٹھیٖک چھُ۔ وٕچھتو، اَسہِ پوٚر بَے، ہاں، بَے تُن، پَتہٕ ال، اکھ وجہ چھُو تۄہہِ، چھُنہ؟ بیٛاکھ وٕچھو أسۍ، اَسہِ چھِ عربیَس منٛز کینٛہہ وٲڈ، کینٛہہ وٲڈ چھِ یِم ییٚلہِ تِم کُنہِ تہِ اسمَس بٕتھِ کَنۍ چھِنہ یِوان، تِم چھِ تَمہِ کِس پیشَس ژھٕنان زیرِ منٛز چینج کٔرِتھ، تَمہِ کِس پیشَس ژھٕنان زیرِ منٛز چینج کٔرِتھ۔ تِم وٲڈ لیکھو ییٚتٮ۪تھ۔ اَکھ چھُ فی، بیٛاکھ چھُ علی، الی تہٕ من۔ یِم ژۄنوَے وٕچھو تہِ أسۍ۔ فی معنی، اَمیُک مطلب چھُ کیٛاہ؟ اِن، کانٛہہ چیٖز آسہِ کُنہِ منٛز۔ فی۔ علی، آن۔ الی میٖنز ٹُو۔ من، فرام۔ اَمہِ منٛز چھِ گۄڈٕنِکۍ زٕ سَمجھے أسۍ آرام سان، چھِنہ؟ فی کیٛاہ حظ گوٚو؟ کانٛہہ چیٖز آسہِ کُنہِ منٛز۔ علی، پٮ۪ٹھ، گٔے نا زٕ۔ اَمہِ پَتہٕ چھُ الی تہٕ من۔ یہِ چھُ یِوان ہاونہٕ ٹُو تہٕ فرام، یَتھ تُہۍ حالَس ترجُمہٕ چھِو کَران۔ ییٚمہِ وِزِ اَکھ شخص چھُ کُنہِ جایہِ پٮ۪ٹھ گژھان، کُنہِ جایہِ تام چھُ واتان۔ سٹاٹ یی ہاونہٕ من سۭتۍ، ییٚتہِ پٮ۪ٹھ یہِ درٛاو، یوٚتٮ۪تھ یہِ ووت، سُہ یی ہاونہٕ الی سۭتۍ۔ ٹھیٖک؟ وۄنۍ مثال، بہٕ وَنہٕ خرج حامد۔ خرج حامد۔ خرج حامد گوٚو حامد نکلا۔ حامد نکلا۔ حالس تھوٚو اَسہِ یِتھَے کٔنۍ یاد۔ خرج حامد، حامد نکلا۔ وٕچھِو، وۄنۍ چھُ اَتہِ درٛامُت، یہِ آسہِ مسجد پٮ۪ٹھ درٛامُت، یہِ ووت کوٚت تام؟ گرٕ تام۔ اَسہِ کیٛاہ چھُ ہاوُن وۄنۍ؟ سٹاٹ تہِ تہٕ بیٚیہِ اینڈ تہِ۔ گۄڈٕنٮ۪تھ کَرو أسۍ کٲم، أسۍ لگاوو من۔ چلو، أسۍ واتناوون یہِ گرِ پٮ۪ٹھ مسجد تام، ہاں؟ أسۍ کَڑون یہِ ہُتہِ کینٛہہ۔ من البیت الی المسجد۔ یِم چھِ مےٚ ییٚتہِ زٕ چیٖز لیکھمٕتۍ، ہاں؟ گھر سے مسجد تک۔ منن کیٛاہ ہوو مےٚ؟ أمۍ سٕنٛز ابتدا کیٛاہ چھِ؟ الہن کیٛاہ ہوو مےٚ؟ أمۍ سٕنٛز انتہا کیٛاہ چھِ؟ ٹھیٖک؟ سو وۄنۍ یہِ ہوو مےٚ مطلب اعتبار، یِمن ژۄنوٕنی ہُنٛد مطلب کیٛاہ چھُ، یہِ تھٲیتو تُہۍ یاد۔ روٗد وۄنۍ مسلہٕ، یہِ کران کیٛاہ چھُ أکِس اسمس سۭتۍ، سُہ وٕچھو۔ سُہ ہایو مےٚ ییٚتٮ۪تھ تۄہہِ۔ یُتھُے یِمو منٛز کانٛہہ اکھ، فار ایگزامپل، فی لگاوو أسۍ أتھۍ بٕتھِ کَنۍ۔ اوٚتَتھ تام کیٛاہ اوس یہِ؟ بَے تُن۔ مےٚ ووٚن، یہِ چھُ اَمہِ کِس پیشَس کَتھ منٛز نِوان چینج کٔرِتھ؟ زیرِ منٛز۔ یہِ بَنایہِ اَتھ فی بَے تِن۔ فی بَے تِن۔ ٹھیٖک چھا؟ اچھا، وۄنۍ اگر یَتھ لگاوو أسۍ، اَسہِ چھُ البیت، أتھۍ لگاوو أسۍ فی، فی بے، فی البے، فی البے۔ پیشس کیٛاہ ووٚن مےٚ؟ چینج چھُ کران یہِ زیرِ منٛز۔ زٕ پیش کوٚرُن دۄن زیرن منٛز، اکھ پیش کتھ منٛز کرِ یہِ؟ أکِس زیرِ منٛز۔ سُے بنایہِ اتھ فی بیتن، ییٚتٮ۪تھ بنایہِ اَسہِ فی البیت، فی البیت۔ روٗد وۄنۍ مسلہٕ کمیُک؟ أکہِ یُس یہِ چھُنہ ییٚتٮ۪تھ الف، یُس اصلس منٛز کیٛاہ چھُ؟ ہمزہ۔ ہمزس منٛز تہِ کۄس قٕسم چھِ، کٔمِس چھِ یہِ پَے؟ ہمزۃ الوصل۔ اتھ متعلق کرو انشاءاللہ نٔیِس کلاسس منٛز۔ گۄڈٕنیتھ یہِ کتھ، یُس یہِ ییٚتٮ۪تھ چھُ یہِ وٲڈ الف، ییٚمہِ وِزِ امہِ برونٛٹھ بیٚیہِ کانٛہہ آسہِ نا لیکھِتھ، یہِ چھُ یِوان اکثر کیٛاہ اتٮ۪تھ تھوٚد تُلنہٕ، یہِ یی نہٕ پرنہٕ کِہیٖنۍ نہٕ۔ یہِ پرو أسۍ ڈایریکٹ یِتھ کٔنۍ، مِلٲیِتھ چھِ یِوان یِتھ کٔنۍ یہِ پرنہٕ، یہِ یی پرنہٕ فی البیت، فی البیت۔ ٹھیٖک چھا؟ اگر ییٚتٮ۪تھ ہُہ وٲڈ آسہِ ہا شمسی لیکھِتھ، مےٚ آسہِ وَنُن مثال کے طور پر طالب علم میں، طالب علم یا طالب علم میں لگاوس حالس، بہٕ کیٛاہ پَرٕ یَتھ؟ فت، فت، یِتھ کٔنۍ۔ فی الطالب، طالب علم میں۔ ٹھیٖک؟ تو اکھ چیٖز تھوو اَسہِ یاد کہِ بیتُن چھُ نارمل، الف لام لگوو تۄہہِ، تنوین ہٹ جائے گی۔ دوٚیِم، یُتھُے تۄہہِ یِمو وٲڈزو منٛزٕ فی، علی، من، الی کانٛہہ اکھ وٲڈ تہِ اسمس بٕتھِ کنہِ لگوو، زٕ پیش کرِ یہِ دۄن زیرن منٛز کنوٲٹ، اکھ پیش کرِ یہِ أکِس زیرِ منٛز کنوٲٹ۔ یوٗتاہ تھاوو أسۍ حالس یاد۔ روٗد مسلہٕ یِمن وٲڈزن کیٛاہ چھِ أسۍ ونان؟ یِم چھِ حروٗف اَسہِ۔ کیٛاہ چھِ؟ یا أکِس أکِس ونو حالس، یہِ چھُ حرف، چھُنہ حرف؟ کُس ہیوٗ؟ حرف جر، حروف الجارہ۔ حروف جارہ، یِم چھِ تِم وٲڈز آسان یِم أکِس اسمس پیش بدلہٕ کیٛاہ چھِ دِوان؟ زیر۔ تہٕ یِتھ کٔنۍ چھُنہٕ اصلس منٛز، یعنی بہٕ چھُس نہٕ یِتھ کٔنۍ پرناوان کینٛہہ، اتھ منٛز چھُ وۄنۍ ترتیٖب سان تۄہہِ اُستاد یِتھَے کٔنۍ پرناوان، نتہٕ یِم تۄہہِ ٹٔرمنالجیٖز بہٕ یِتھَے کٔنۍ چھُس نا پیش کران استعمال، تَمہِ بدلہٕ باقٕے چیٖز۔ سو أسۍ چھِ ژھٕنان گۄڈٕنیتھٕے یِمو دروٗسن منٛز اژنہٕ برونٛٹھٕے یِم چیٖز مۄکلٲیِتھ۔ ٹھیٖک، ییٚتہِ چھِ کینٛہہ تہِ یِم زانان آسان أسۍ کِتھ کٔنۍ چھِ پرناوان۔ بہتر چھُ آسان کہِ یَتھ چیٖزَس منٛز اَژنہٕ برونٛٹھٕے ٹٔرمنالجی أمِس ہیٚچھنہٕ۔ ہاں، رفع کیٛاہ گوٚو، ضمہ کیٛاہ چھُ، ضمہٕے چھا رفع، باقٕے چیٖز۔ سو تَتھ منٛز گژھو نہٕ أسۍ وٕنکیٚس کینٛہہ، یِتھ کٔنۍ اُستاد سُنٛد تۄہہِ یہِ چھُ، بہٕ پَکہٕ تٔتھۍ یَتھ منٛز۔ تہٕ اگر تُہۍ کانٛہہ، یعنی اورٕ تہِ آسہِ کہِ اُستاد حظ چھِ یِتھ کٔنۍ پرناوان، سُہ ہٮ۪کہٕ بہٕ اِنشاء اللہ تعالیٰ بوٗزِتھ تہٕ أسۍ پَکو تَمی اعتبار۔ ٹھیٖک چھا؟ کٲنٛسہِ ما چھُ پرٛژھُن کینٛہہ کلاس مُتعلِق؟ ٹھیٖک، چلو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُستاد سُنٛد کیٛاہ پیٹرن اوس؟